ژےٚ ہیوٗ کانٛہہ وُچھُم نَے وفادار موجی مےٚ نِش، چٲنۍ ژھاے لَے سنسار موجی۔ گٮ۪و، گٮ۪و۔ تھٔنۍ، تھٔنۍ۔ گٮ۪و، گٮ۪و۔ تھٔنۍ، تھٔنۍ۔ مگر فرق ٲس نہٕ کِہیٖنۍ۔ کیٛازِ؟ نو، نوٚم دیُت نہٕ اَسہِ یِہُس کُنہِ۔ ہتا اورٕ کَتھ دِمو، اورٕ کیٛاہ روٗد، تورٕ دِمو نوٚم۔ لٲرا کھٮ۪مہٕ ہاو، اَلا کھٮ۪مہٕ ہاو، ہاکھ بُدا کھٮ۪مہٕ ہاو، کریل کھٮ۪مہٕ ہاو۔ مےٚ گٔے وۄنۍ تِم کریل وٕچھنَسٕے واریاہ ٹایم۔ اَدٕ کیٛاہ، سانہِ وارِ منٛز چھِ بۄنہٕ کَنہِ، نیر کھےٚ لٲر ہنا۔ اَلا کر ژھۄپہِ، پننٮ۪ن وارٮ۪ن نا گوٚو مَزٕ۔ لُکہٕ ہٕنٛدِس خوٗنَس کیٛازِ لگان الگٕے مَزٕ؟ یہِ چھُ پوٚز، یہِ چھُ پوٚز۔ تِتھَے پٲٹھۍ چھِ أسۍ وَنان لُکہٕ ہٕنٛدسٕے سیٚدو۔ یہِ چھُ پوٚز۔ پَنُن چھُنہٕ پَنُن ہاکھ، نہ، پَنُن ہاکھ گوٚو لُکہِ ہٕنٛدِس، پَنُن کۄکُر گوٚو لُکہٕ ہٕنٛدِس ہاکَس برابر۔ وٕچھ، أسۍ چھِ پَنُن ہاکھ کھٮ۪وان، تَتھ چھُنہٕ آسان مَزٕ۔ نہ، نہ۔ دُکان پٮ۪ٹھ اَنان، تَتھ کیٛازِ لَگان مَزٕ؟ یِہوٚے چھِ کَتھ۔ سُہ چھُنہ وۄپرَن ہُنٛد آسان۔ یِہوٚے۔ چھُیا کُنہِ جایہِ کینٛہہ جُگاڑا وُگاڑا، کَرو آز جُگاڑا کینٛہہ لیفا ویفا؟ جُگاڑ چھُ۔ کَتہِ؟ مگر بہٕ چھُس دَپان بیٛاکھ نفر گژھِ ضروٗری آسُن۔ نو، زٕے چھِ أسۍ۔ نہ، بیٛاکھ گژھِ آسُن ضروٗری۔ نہ، بیٛاکھ پَتہٕ کُس چھُ یورٕ ژےٚ تیٚلہِ؟ ترٛےٚ گژھن۔ مےٚ باسان نِمہون ہُہ فاروق۔ کُس ہُہ فاروق؟ تَلہٕ کر ژھۄپہِ بَناے وۄنۍ تیٚلہِ۔ مےٚ نہ چھُ تٔمِس سۭتۍ آلریڈی بَننُے۔ ہتو وَتھ ہاے سُے تٔمِس۔ ژٕ آس مانان۔ نو، ژےٚ کر مونُتھ؟ ژٕ آس مانان میون۔ ہو۔ تٔمِس چھُ یہِ سورُے پَے، یہِ ایریا کَتٮ۪ن کَتٮ۪ن لٲر، کَتٮ۪ن چھُ پَتھر، کَتٮ۪ن چھُ اَل، کَتٮ۪ن چھُ مکاے what. ہتا ژٕ تُلُن۔ فیل ناو گژھِ گژھُن، سُہ چھُنہ کرٛٮ۪کہٕ دِوان پَتہٕ۔ ہتا کیٛازِ کرٛٮ۪کہٕ؟ نو، تٔمِس کھٔژ تٔمِس ییٖژ رَژھ جل، لاگہِ لڑٲے۔ ہتا تَلہٕ تُل ژٕ، تُلُن ژٕ سُے سۭتۍ، ژٕ وٕچھ سُہ کیٛاہ، أسۍ کیٛاہ اَنو اورٕ بۄہرٮ۪ن منٛز مال۔ مال تُلو، یا بۄہرِ تُلو سۭتۍ، مال اَنو گرے۔ اَوا، کر فاروقس کر اَپٲری آلو۔ اما پھاے خٲرے دوٚپ، دوٚپُن بہٕ یِمہٕ اوٗرۍ، خبر گوٚو کوٚت۔ السلام علیکم فاروق۔ وعلیکم السلام۔ یپٲرۍ۔ خٲرٕے چھُو؟ اَوا، حالت یہِ اَصٕل پٲٹھۍ، ٹھیٖک ہو؟ ہتا یہِ اوس آمُت مۄختار صُبحٲے۔ ہے، نوٚم دِمو کُنہِ، نوٚم دِمو کُنہِ، بوٗزتھا؟ مےٚ دوٚپ، أسۍ گژھو کٲم کرو، یِمن وارٮ۪ن پارٮ۪ن گژھو، کیٛازِ ژٕ تہٕ بہٕ گٔے پرُس تہِ۔ اَوا۔ مےٚ دوٚپ، أسۍ اَنو لٲر سیرا، اَلہٕ سیرا، بیٚیہِ یہِ مانٛگن۔ ژوٗرٮ۪و، ژوٗرٮ۪و۔ بیٚیہِ کیٛاہ؟ بہٕ نا یِمہٕ۔ ہتا کیٛاہ چھُکھ باوان؟ بہٕ نہ، تُہۍ چھِو پتہٕ پھساوان تَتہِ۔ ہتا ژٕ کوٚت پھسکھ؟ یہِ کُس ہیوٗ چھُے؟ یہِ چھُ مۄختار۔ مۄختار ہو مۄختار۔ تہٕ تیٚلہِ نیروا؟ اَوا۔ مگر اَکھ کَتھ وَن تہٕ ژٕ مےٚ، أمِس نَے اَتھِ یِوان، یہِ کیٛاہ ہاو تَتہِ؟ تہٕ أمِس حظ چھُ وۄنۍ گاش ہتو۔ یہِ ناو ڈَلہِ أکِس جایہِ وَتہِ، أکِس جایہِ نہٕ۔ ہو، مگر گٲنٛٹہٕ کَرو، گٲنٛٹہٕ۔ کیٛازِ؟ اَکھ گٲنٛٹہٕ کَرو، تُہۍ بِہِو۔ کیٛازِ؟ کیٛازِ توتہِ؟ گاش ہیوٗ پھَلہِ، گاش ہیوٗ پھَلہِ۔ ہاں؟ گاش ہیوٗ پھَلہِ نیُک نیُک پَتہٕ گژھو۔ نہ، وۄسا ترٛٹھ یِتھِس دُہچہِ 12 بجے وۄتھِ کھا کِنہٕ ژیرَے گوٚو؟ چھِ 12، مےٚ دوٚپ ژٕ چھُکھ وَنان تاپہٕ موٗجوٗب گنٹہٕ کھنٛڈ کَرو۔ وَلہٕ تیٚلہِ، وَلہٕ تیٚلہِ۔ نہ، اور کوٚت؟ یَپٲرے چھُ۔ ییٚمہِ کیٛاہ برابر ییٚتھی یہِ راے راے تَتہِ تہِ۔ اچھا، پٔکِو وارٕ وارٕ۔ پٔکِو، پٔکِو، مگر وارٕ وارٕ پٔکۍزیو۔ أمِس کٔرۍ زِ تھپھ، ییٚمہِ حساب لٲر کُل چھُ، تَمہِ حساب چھُ مال واریاہ۔ تَرٕ، تَرٕ، فاروق، وارٕ وارٕ کٔرۍ زِ فاروق۔ تہٕ کرٛٮ۪کہٕ مہ یہِ باورا۔ أمۍ کیٛاہ حظ لٔڑرایو؟ باونڈری رُکاونو؟ کُسُو، کُسُو؟ یہِ ہا پھسیو تارِ کُن، یہِ ہا پھسیو کُسُو، تارِ۔ کُسُو؟ کُسُو؟ کٕہٕنۍ نہ، کٕہٕنۍ نہ۔ تھوٚد وۄتھ، ژےٚ چھُکھ ژٕے ژَلان ہورٕ یورٕ، ژٕے چھُکھ ڈیُل۔ تھاو نہٕ ییٚتھی، بیٚہہ ژٕ ییٚتھی، رٲچھ بِہزِ، یُتھُے کانٛہہ گژھی نا نظرِ، اَسہِ دِژ کرٛٮ۪کھ، اَسہِ دِژ کرٛٮ۪کھ، أسۍ چھِ ییٚتھی۔ کُکوٗ، کُکوٗ۔ ٹھیٖک، ٹھیٖک۔ اَوا، لَگے۔ أتھی بِہہ، پَکھ، پَکھ۔ نا، باورے چھِ دۄشوَے، مےٚ آو نہٕ آز تام پَنُن پان اَتھِ، دَپان ژٕ ژھٲنٛڈۍ زِ اورٕ اگر کانٛہہ وٕے اَتھِ۔ کرٛہِنۍ سیٲہی، بیٚیہِ نہٕ کِہیٖنۍ۔ پَکھ فیاضو۔ سۄب کٔرِتھ أسۍ زِ۔ مگر یِم بٔڑۍ بٔڑۍ لٲر وٲلۍ زِ دَدرِ تھٲیزِ سۭتۍ دَدرِ۔ تُل مےٚ تھوٚو بۄہرِ گنٛڈ یَلہٕ، ہہ؟ چھُسو کینٛہہ کِنہٕ کِہیٖنۍ چھُس نہٕ؟ نو، ژھانڈان چھُس یَتھ نا لٲر تِژھ کَتہِ کینٛہہ۔ تیٚلہِ وٕچھو بدل کُنہِ وارِ تہِ، تیوٗت نہ چھُنہٕ ٹٮ۪نشن۔ وَلہٕ، یہِ چھِ یِم ٹماٹر ترٛےٚ، وَلہٕ اَپٲری یِم یوٗرۍ۔ وۄنۍ دِژ یِم۔ ژٕ وٕچھ یَتھ آو خٲلی پوش، لٲر نہ۔ ہَتو فاروقہ، ژٕ کیٛاہ کران؟ فیاض، کَس کَس کیٛاہ بہٕ فیاض؟ ہَتو یہِ حظ چھِ أسی، یہِ حظ چھِ أسی، یہِ حظ چھِ أسی۔ ژٕ بیٚہہ تٔتھی پننہِ جایہِ، اورٕ تھاو نظر، اورٕ ما یی کانٛہہ۔ اگر آوُے کانٛہہ، ژاس کٔرۍ زِ۔ فیاضو۔ مگر اکھ کتھ ونے، گرم کیٛاہ سا چھُ نو؟ کُس فیاضا؟ کُس؟ دوٚپُن، ژاس کٔرۍ زِ ییٚلہِ یی کانٛہہ۔ نو، کُس آو؟ بہٕ آوُس نہٕ۔ ژےٚ وَنیٛاو وۄنۍ مےٚ گری۔ ہتا ییٚلہِ کانٛہہ بدل کانٛہہ یی، ژٕ کیٛاہ با چھُکھ باورٕ؟ ہتا مےٚ کَتہِ چھُ یِوان بدل کانٛہہ اَتھِ، تُہۍ تہِ چھِو ژھٕنان ترٛٹھٕے۔ مےٚ چھُ محسوٗس چھُ یو گژھان محسوٗس۔ اَوا۔ یی کٔرۍ زِ، ژٕ روٗزِ وۄنۍ اَتھٕ یِتھ پٲٹھۍ وایان۔ گوٚو یا محسوٗس؟ اَوا۔ یِتھَے پٲٹھۍ یی موہنیوٗ ژےٚ اَتھِ نیر۔ ژےٚ وَنیٛاو مےٚ گری یِم اَننٕے۔ آ، تُہۍ چھُکھ باورٕ۔ ژوٗر کرنہٕ۔ مگر اَکھ کَتھ وَنَے فیاضو۔ لٲر چھُ یِہُس کَم۔ یہِ لٲر یِہُس کَم، یہِ ہا یہِ غریٖب۔ کیٛاہ ہو؟ فیاض۔ کیٛاہ ہو؟ ؤلِو نیرو۔ کوٚت؟ مےٚ ہا اوٚن۔ کیٛاہ ہو؟ مےٚ ہا تُل۔ کیٛاہ؟ مےٚ ہا تُل سامان۔ نہ، مےٚ وَن کیٛاہ؟ بوٚڑ لٲر۔ ہتو لٲر ہو؟ کَڑ گۄڈٕ۔ پَکھ تہٕ نیر۔ ہتا ؤژھ یہِ ترٛٹھ۔ ہتا اَسہِ چھِ اَتھ آلہٕ أنۍمٕژ آلہٕ۔ ہتا تہِ ژٕ ما اَنٕے کینٛہہ، ژٕ تھاو نظرِ یوت نیر۔ ژےٚ نا دوٚپُے ژوٗر کَرٕنۍ۔ ژےٚ نَے ووٚنُے ژٕ کَر ژوٗر، ہتا یہِ کیٛاہ با۔ مگر مےٚ کیٛاہ با باسان بدل چیٖز۔ کیٛاہ ہو؟ مےٚ باسان، یِمن گرٕ والٮ۪ن چھِ کٔمۍ تام کٔرمٕتۍ تٲویٖز۔ نہ، یِمن چھِ پھٕلے یوت درٛامٕتۍ، یتھ درٛامٕتۍ پوشہِ یوت لٲر، علاوٕ نہٕ کُنی۔ کِہیٖنۍ نہٕ، کِہیٖنۍ نہٕ۔ وَلہٕ بیٚیِس سایڈَس وٕچھو۔ یَتھ وٕچھ، یہِ چھُنہ کیٛاہ تام، یَپٲرۍ چھُ کیٛاہ تام ژٕنَن وٕنَن۔ نہ، اَکھ چیٖز وَنان، یِمو چھُ نیشنل پارک بَنٲومٕژ گَری۔ أتھی لورو، لورو، لورو۔ بسم اللہ گۄڈٕ ہاو یہِ کُن، الرحمن الرحیم۔ گۄڈٕ ہاو، گۄڈٕ کر ییٚتھی ژٔپۍ زٕ، ہاو یی نہ وۄنۍ۔ اوٚن سُہ آو کھیٚیہِ نہ۔ کھےٚ وۄنۍ جلدی۔ تو بہٕ ہا گوس بے تاب لٲر وٕچھتھٕے۔ مےٚ آو لٲر مُشُک۔ فاروقا، لٲرو لوٚب، لٲرو لوٚب، ژٕ مہ ہےٚ ٹٮ۪نشن۔ اچھا۔ تو یہِ، نو، یہِ چھُ پانسٕے یوت کھیوٚن، نو، اَسہِ تہِ دِ، أسۍ ہے چھِ زٕ، أسۍ ہے ژوٗر کٔر، دِ اَسہِ تہِ۔ ہتا پھۄٹیو یہِ تونٛتھ۔ چمو یی، اَسہِ چھُ مےٚ کَپٲرۍ پٲٹھۍ، بیٚہہ ژٕ ییٚتھس، بیٚہہ ژٕ رٲتھ۔ ژٕ بیٚہہ رٲچھی۔ ژھانٛڈ بیٚیہِ، ژھانٛڈ بیٚیہِ۔ لٲر چھِ ییٚتھۍ۔ لٲر چھِ یَتھ، مگر ہیوٚر ہیوٚر کیٛاہ بَچہِ؟ بیٚیہِ وٕچھِس لۄکٕٹۍ۔ ہتا ہُمۍ باورَن کیٛاہ لوٚگ کَرُن؟ ژَلہ یوٗرۍ پَتہٕ۔ أمۍ کیٛاہ لوٚگ کَرُن؟ اَدٕ یِمَن چھُ بَڑٕ پَتہ۔ ہتا ژٕ کیٛاہ کَران؟ فارکیٛاہ، فارکیٛاہ، ژٕ کیٛاہ کَران فارکیٛاہ؟ مےٚ ہا دوٚپ بہٕ والہٕ ڈوٗنۍ زٕ، پَتہٕ کَرٕ گَرِ ژیٖٹِنۍ۔ اَما یِم ڈوٗنۍ کَتہِ تھَن چھا؟ ہتا، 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 یہِ ہا لوگُتھ اَلہٕ کُلِس ہٮ۪ڈ، ہتا، یہِ ہا لٲج، ہتا، لیٚلہِ پَتہ۔ یہِ ہا تٔمۍ، أمۍ کٔر سۄ ہُہ مِثال پَتہ، یہِ ہا لٲج اَتھ اَلہٕ کُلِس ہٮ۪ڈ۔ اَدٕ اَلہٕ کُل ہٮ۪ڈ، یَتھ کٕمہٕ ڈوٗنۍ کُلۍ چھِ ییٚتٮ۪ن؟ ہا؟ ژےٚ کَتھ کِتھ گژھِ ییٚتہِ ڈوٗنۍ؟ اَسہِ رَٹہِ ہا نہٕ کانٛہہ۔ ژٕ رَٹھ۔ گَرٕ والٮ۪ن نِش چھِ ہٮ۪ڈ تام، دوٚپُن، یِمَے ژیٖٹِنۍ کَرن بٔنۍ۔ اچھا، اَکھ وَنان یہِ ہا بوٚڑ ژوٗر۔ تہٕ بہٕ ہا روزَے رٲچھی۔ بیکلا، أتھۍ چھِ وَنان محنت کَرٕنۍ، محنت کٔر أڑسٕے گھنٹَس، دِ نظر، ترٛٹھ ٹھیلہٕ پَتھر۔ فاروق۔ فیاض۔ آ، یہِ چھُ ٹھیلہٕ ہوا لگے۔ اَسہِ اوٚنُے اَلہٕ، لٲر، سورُے کینٛہہ یَتھ منٛز بٔرِتھ۔ ٹھیٖک۔ بوٗز، یَتھ کٔرۍ زِ محنت، یہِ چھُ تقریٖباً رۄپیَس 4000 ٹھیلہٕ۔ ہا؟ أسۍ دِمہوے بیٚیہِ نظرا، مگر شُرِنۍ دیٖزِ، شُرِنۍ اگر کانٛہہ آو نا، ٹھیٖک۔ وِسل دیٖزِ۔ بہٕ تھاوَے گۄڈٕ یہِ اَنٛدَس کُن، تَمہِ پَتہٕ۔ تھاو ژٕ اَنٛدَس کُن، اَوا، تھاو ژٕ اَنٛدَس کُن۔ کارا وارا تہِ چھُنہٕ کِہیٖنۍ، کیٛاہ کَرو؟ اَنٛدَس کُن تھاوو سامان، اَنٛدَس، اَنٛدَس۔ ہے، ؤژھ ترٛٹھ، یہِ کیٛاہ؟ ہے، یہِ کیٛاہ؟ ٹھیلہٕ۔ ٹھیلہٕ، یہِ کَمیُک؟ یہِ چھُ سون ٹھیلہٕ۔ أسۍ چھِ ییٚتٮ۪ن یِم حظ لٲر وٲر والان، بیٚیہِ ٹماٹر والان، بیٚیہِ اَلہٕ والان۔ یہِ چھُ اَسہِ ییٚتٮ۪ن کھاتہٕ ہیوٚتمُت نا۔ کٕہُنٛد؟ ییٚمۍ فیاض احمد۔ فیاض احمد نا؟ اَوا۔ ییٚتی چھا؟ أتی۔ وَلہٕ بہٕ ییٚتھی پیٖٹۍ زِ ژٕ۔ فیاضا، آزا مۄکلیو۔ فیاضا، ژَلہٕ۔ اما چھِ کَتہِ؟ میٛانہِ خۄدایا۔ اَکہِ لَٹہِ گوٚژھکھ لَبُن، اَکہِ لَٹہِ گوٚژھکھ لَبُن۔ چھِ کَتہِ؟ فیاضا۔ ہاں۔ دوٚپمَے، یِہُنٛد یہِ چھُنہ مٲلِک، آ۔ تٔمۍ روٚٹُس بہٕ ہُتٮ۪ن سُہ ٹھیلہٕ ہٮ۪تھ، ؤلِو ژَلو۔ بٕے چھُس۔ کیٛاہ مٲلِک؟ بٕے چھُس، بٕے چھُس۔ کَتہِ چھی؟ دوٚپمَے، فیاض ژھانٛڈُن، فیاض، مےٚ کیٛاہ تٔمِس؟ سُے چھُ ژھانٛڈان، سُے۔ اَکہِ لَٹہِ گوٚژھکھ لَبُن، اَکہِ لَٹہِ۔ مگر فیاضو اَکھ کَتھ وَنو، یَتھ لٲر کَم دَدرِ زیادٕ۔ اَتھ شُرۍ نِہو کھٔٹِتھ۔ فیاضو، کیٛاہ گوٚوُے کِنَے؟ نو دَپ سُہ ژےٚ پھاٹناونی سیٖنَے، نو ٹاسہٕ ژےٚ واتناونی کِنَے۔ موٗدُکھ ہو فیاضو۔ آز ہو کوٚڑہکھ لَمن لَمن لٲر کُل۔ ہے، بہٕ حظ اوسُس پِشاب کران۔ بہٕ تہِ حظ اوسُس پِشاب کران۔ لٲر تُلِتھ کیٛاہ پِشاب کٔرِو؟ نہ حظ، وۄنۍ اَتہِ کَرو سارے عام نٮ۪برٕ کَنہِ۔ ہے، ہُتٮ۪ن نفر آو، دوٚپُن، أسۍ چھِ لٲر ژوٗر کران۔ نہ حظ کُس؟ نہ حظ کُس؟ تٔمِس پھٕٹن گردن۔ کیٛاہ؟ ییٚمۍ لٲر کھیوٚو نہٕ۔ سُہ کیٛازِ وَنہِ اَپُز؟ خبر، سُہ چھُ ییٚمِس نا سُہ گاش ہیوٗ چھُ۔ عٲنکھ ٲس تٔمِس لٔگِتھ، اَوا، اَوا۔ آ، سُہ چھُے اَپزور۔ سُہ آسی، سُہ چھُے ژوٗر۔ ہے، کیٛاہ چھُکھ تٔمِس ہے ٹھیلہٕ سۭتۍ اوس؟ چونُے قسم اوسُے بہٕ میٚژ ییٚتٮ۪ن وَٹان، بہٕ اوسُے میٚژ تُلان۔ ہے، اَتٮ۪ن کۄس میٚژ چھِ؟ گگرن تال کُن۔ سٲنِس یَتھ آنٛگنَس منٛز کُس میٚژ یِیَکھ ژٕ؟ یہِ چھا تُہُنٛد آنٛگُن؟ یہِ یَتھ تُہُنٛد چھُ۔ ہے، اگر اَسہِ گۄڈَے آسہِ ہا پَے، یہِ چھُ تُہُنٛد آنٛگُن، اَسی گوٚو کَتہِ یِمہٕ ہاو؟ ہے، اَتھ چھا ترٛٹھ ؤژھمٕژ؟ کیٛاہ چھُ اَسہِ ووت أمِس بۄنہٕ پٲرۍ کِس فاروق زانہِ نہٕ بۄنہٕ پٲرۍ۔ تٔمِس ہیوٚت اَسہِ آنٛگُن لٲر مٔلۍ۔ اَسہِ گوٚو اَدلہِ بدل۔ چلو، چلو، ہے، کیٛاہ سا چھُکھ وَنان ژٕ؟ ترٛٹھ چھےٚ ؤژھمٕژ۔ ژٕ ہسا چھُکھ اَپزے لٲر۔ مگر اَکھ کَتھ وَنو، یَتھ چھِنہٕ لٲر پٲٹھۍ کُنی۔ تُہۍ ما تٲویٖز؟ یِمن ٲسِو تھاوان تِم کَٹہٕ ہیٚر، کَلہٕ ہیٚر، وَلہٕ ہیٚر ہیوٚر کُن اَویزان۔ تِم حظ ہینٛگ۔ یا تُہۍ چھِو تٲویٖز۔ چَپنہِ کھۄر تھٲیزیو توتہِ۔ مےٚ باسیٚکھ ژٕ اَصٕل۔ وۄنۍ چھُ مےٚ باسان 7 بجے نیُک گاش۔ وۄتھ تہٕ ٹھیلہٕ تُل، وۄتھ دَو دَو۔ ٹھیلہٕ تُل، پھَٹھ۔ ژٔلۍ وۄتھ، ژٔلۍ وۄتھ، گوٚو گٲبٕے۔ تۄہہِ کیٛاہ بہٕ ژوٚل اَپوزِٹ ڈایریکشن منٛز۔ فرق کَتھ ؤژھ ژےٚ ترٛٹھ؟ فرق ہا، یور ٲسۍ ژَلُن۔ یور ہا؟ یور ٲسۍ ژَلُن۔ مگر اَکھ کَتھ وَنَے، رۄپیَس 20,000 ٲسۍ مال بِہِو، بِہِو، بِہِو۔ بیٚہو، تو دٕنہٕ۔ دٕنہٕ، دٕنہٕ ٹھیلہٕ، دٕنہٕ ٹھیلہٕ۔ حِصہٕ گژھوٕ برابر۔ آ، حِصہٕ برابر۔ یہِ سیوٚدُے کَتھا، یہِ سیوٚدُے کَتھا۔ میٛانہِ اَنہِ رُکھ تُلِو ناجٲیِز۔ اَدا گۄڈٕ تھاوَے بہٕ ژےٚ۔ ژےٚ تھاوَے بہٕ لٲر اَکھ آلہٕ علاوٕ۔ چٲنِس گاشَس۔ دِنہٕ، کر بسم اللہ۔ بسم اللہ الرحمن الرحیم۔ یہِ گوٚوُے ژےٚ۔ نو، مےٚ کیٛاہ چھُ کَرُن ٹھیلَن؟ یہِ گوٚو مےٚ۔ مےٚ دِیِو اَلہٕ تہٕ لٲر۔ مےٚ آے اَلہٕ۔ یہِ گوٚوُے ژےٚ۔ رَٹ، یہِ ہَن تہِ چھا مےٚ یہِ؟ آلو چھِ اَتہِ اَکٕے۔ ہتا تٔمۍ حظ چھِ کٔرمٕژ فِلم اَسہِ سۭتۍ۔ مےٚ باسان، یُتھ أسۍ ہُکُن یِکُن ڈَلے نا، تٔمۍ حظ چھِ اَمہِ منٛز تِم کٔرمٕتۍ لٲر پٲٹھۍ نٮ۪بر تھٲمٕتۍ یَتھ منٛز یِم ٹھیلہٕ۔ اَدٕ ژےٚ چھُے نا کینٛہہ یادا، یہِ کَتٮ۪ن بدلوو تٔمۍ؟ ہتو سُہ آو مےٚ نِش، دِتِن مےٚ دَب زٕ ترٛےٚ۔ اچھا۔ پَتہٕ دوٚپُن، ژٕ پرٛٲرۍ زِ ییٚتھی، بہٕ یِمہٕ اَنٛدرٕ۔ تہٕ پَتہٕ کَتہِ چھِ مےٚ پَتہ لَگہِ ہا؟ آ، تھاو۔ سۄے چھِ تٔمۍ، سۄے چھِ تٔمۍ فِلم۔ تھاو، ہتا کٕم لٲر تو یِتھی یِتھی تو اَلہٕ ہاو۔ کِہیٖنۍ نہ۔ تو رٹھوانٛگن ہو، ٹماٹر ہو، تو کیٛاہ رُوانٛگن ہو، تو واے۔ شِکَس لَد کُس ژٕ؟ نہ، مےٚ کیٛاہ کوٚر؟ ژےٚ ووٚنُے نا مےٚ گَرِ یہِ نہٕ وَنہون۔ نہ، پَتہٕ آسہِ تَتٮ۪ن گاش دار تہِ۔ نہ، گاش دار تہِ کیٛاہ، گاش دارَس ٲس پَے مےٚ چھُنہٕ أمِس۔ تۄہہِ ووٚنوٕ کیٛاہ گوٚو؟ مےٚ ووٚنوٕ تۄہہِ گۄڈٕنیتھٕے یِم کامہِ چھُ گژھان اَنہِ گَٹہِ۔ آ، نہ، نہ، بہٕ چھا ترٛٹھ۔ ژےٚ اَنہِ گوٚٹُے دۄہے دۄہ راتھ چھُ۔ چھُ مےٚ۔ تٔمِس ما ٲس؟ ہتا ؤتھِو ژھٹرٲوٕ سٲنۍ یَتھ۔ آمُت فیشنیبل عٲنکھا لٲگِتھ، کَتھ ہُنٛد یہِ؟ اتھو، اَمہِ سۭتۍ چھُ لُکن باسان أمِس چھُ گاش، یہِ چھُ سٹایل۔ اہن گاش۔ یہِ آسہِ سٹایل۔ رۄپیَس 20 ساسَن گوٚمُت نۄقصان۔ لُکن آسن کاسٹمر، رَٹ یہِ اوسُے نِکَس خٲطرٕ مکاے ووٚٹھ۔ مکاے ووٚٹھ یوت روٗزمٕژ یَتھ منٛز۔ پَکھ۔